آز چھِ لیلۃ القدر شروع گژھن واجِنۍ۔ نبی رحمت صلی اللہ علیہ وسلمو فرمو، مےٚ آیے یہِ شبِ قدر ہاونہٕ، مےٚ آیے شبِ قدر ہاونہٕ۔ پتہٕ آیہِ مےٚ یہِ شبِ قدرِ ہُنٛد علمیہ آو مےٚ نِنہٕ۔ نتہٕ اوس نبی رحمت صلی اللہ علیہ وسلمس پَے، شبِ قدر چھا 21مہِ، 23مہِ، 25مہِ، 27مہِ کِنہٕ 29مہِ۔ یُتھُے علم واپس نِنہٕ آو، نبی صلی اللہ علیہ وسلم فرمو، "فالتمسوها فی العشر الاواخر فی الوتر۔" ہاں، اگر تۄہہِ یہِ وُنہِ شبِ قدر ژھانٛڈٕنۍ چھو، یہِ ہن چھُ مےٚ یاد کہِ یہِ آسیو ٲخری عشرس منٛز شبِ قدر۔ وۄنۍ اگرے تُہۍ شبِ قدر تلاش کٔرِو، تلاش کٔرۍزیو تُہۍ طاق رٲژن منٛز۔ آز چھُ مغرب پتن 21م رمضان شروع گژھن وول، یعنی 21مہِ رمضانٕچ رات گژھِ شامس شروع۔ آز بیہن سٲری انشاءاللہ لیلۃ القدرچہِ تلاش منٛز۔ اللہ تعالیٰ دِیِن اَسہِ یہِ شب کرنُک توفیق۔ تِکیازِ یُس شبِ قدرِ ہٕنٛدِس خٲرٕ نِشن محروم گوٚو، یہِ گوٚو تمام خٲرٕ نِشن محروم۔ یُس وُنہِ مخصوٗص چھُ کران کانٛہہ دۄہ، مخصوٗص چھُ کران کانٛہہ دۄہ کہِ ییٚمہِ دۄہ چھِ لیلۃ القدر، کیٛاہ پتہ اگر 23مہِ ٲس، اگر 25مہِ ٲس، اگر 29مہِ ٲس، اگر 27مہِ ٲس یا 21مہِ ٲس، تیٚلے گوٚکھ ژٕ تمام خٲرٕ نِشن محروم۔ لہذا یِمن سانٮ۪ن عزیٖزن چھُ رۄبن بہار دیُتمُت کٲفی۔ یِم سٲنۍ سٲری عزیٖز چھِ لیلۃ القدرِ منٛز شٲمِل آسان۔ 21مہِ تہِ شبس، الحمدللہ، یُس حق تہٕ پزر آسہِ، تتھ چھُ غٲلب کرٲنی رۄبِ ذوالجلال۔ تنہٕ اوس ماحول اکھ شب کرنس، وۄنۍ سپُد ماحول پانٛژھ شب کرنس، مگر وۄنۍ ووت یور تہِ ماحول یتھ ٲخری عشرس منٛز چھِ بعض مساجدن منٛز لگاتار آسان شب بیدٲری۔ تمہِ ساتن چھُ دِل شاد گژھان، تمہِ ساتن چھُ دِل آب آب گژھان، ییٚلہِ أسۍ وٕچھان چھِ یِم پنٕنۍ عزیٖز پننٮ۪ن گۄنہن پٮ۪ٹھ شرمند، ییٚلہِ أسۍ وٕچھان چھِ یِم پنٕنۍ عزیٖز پننٮ۪ن عطرن پٮ۪ٹھ شرمند، یِم چھِ یِمن تراویح ہٕنٛزن نمازن منٛز، یِم چھِ قنوٗتس منٛز، یِم چھِ رکوعن منٛز، یِم چھِ سجوٗدن منٛز یوٗت آسان ودان رۄبس۔ واقعی ییٚلہِ سحر کھیٚنہِ أسۍ نیران چھِ مسجد منٛز نٮ۪بر، انسانس چھُ دِل مطمئن آسان کہِ سانٮ۪ن گۄنہن چھُ درگُزر کوٚرمُت ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ لہذا یتھ جایہِ یِمن لیلۃ القدرن ہُنٛد اہتمام آسہِ، تتھ جایہِ کٔرۍزیو شب بیدٲری، راتس چھُ قیام کرُن۔ البتہ مولوی صٲب کھٲلِوُن تُہۍ، یہِ حض پرِوٕ واز، یہِ حض دیٖوٕ درس تُہۍ، نہ، یہِ چھُ من قام لیلۃ القدر، ییٚمۍ لیلۃ القدرِ منٛز قیام کوٚر، نماز پٔرٕن، تراویح روٗد پران اور ایماندٲری تہٕ احتساب سان، غفر له ما تقدم من ذنبه، أمۍ سٕے شخصس چھُ تمام گۄنہن کران مغفرت ذاتِ ذوالجلال حضرت اللہ۔ الحمد لله، نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله جل وعلا في القرآن المجيد بعد أعوذ بالله من الشيطان الرجيم: والذين يكنزون الذهب والفضة ولا ينفقونها في سبيل الله فبشرهم بعذاب أليم. وقال جل وعلا: وأقيموا الصلاة وآتوا الزكاة. وقال أبو بكر الصديق رضي الله تعالى عنه: والله لأقاتلن من فرق بين الصلاة والزكاة. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. اللهم إنك عفو تحب العفو فاعف عنا. اللهم إنك عفو تحب العفو فاعف عنا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. آغاز و ابتداہس اندر تمام قسمٕکۍ حمد تہٕ ثنا اللہ بزرگ و برتر سٕنٛدِ خٲطرٕ لائق۔ درود و سلام ٲسِن محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ، یِمو یتھ اُمتس تام یہِ دینِ اسلام واتنوو۔ حمد و ثنا تہٕ درود و سلام پتہٕ ماہِ رمضانُک ٲخری عشرٕ چھُ گوٚمُت شروع۔ بالفاظ دیگر ونو کہ رمضان المبارکُک رٮ۪تھ چھُ پننِس اختتامس کُن پکان۔ کُس کوٗتاہ چھُ پٔتمٮ۪ن 20 دۄہن اندر گوٚمُت کامیاب، پرٛٮ۪تھ أکِس چھُ پن پانس متعلق پَے۔ کٔمۍ کوٗتاہ کوٚر اللہ تبارک و تعالیٰ سُنٛد تقرب حٲصِل، کُس کوٗتاہ گوٚو کائنات کِس رۄبس نزدیٖک، سارنٕے چھِ پن پننٮ۪ن عملن ہٕنٛز خبر۔ مگر اسہِ سارنٕے ہُنٛد خبر تھاون واجیٚنۍ ذات چھُ وحدہ لا شریک۔ عباداتن اندر ٲسۍ مختلف اقسام، یِمو عباداتو ذٔریعہٕ أسۍ اللہ تبارک و تعالیٰ ہس نزدیٖک گژھو۔ سُہ چاہے دعا چہِ شکلہِ منٛز آسہِ ہا، یا سُہ استغفار چہِ شکلہِ منٛز آسہِ ہا، یا سُہ قرآنِ کریم کہِ تلاوتہٕ کہِ ذٔریعہٕ آسہِ ہا، یا سُہ بیٚیہِ کُنہِ عملہِ ہٕنٛدِ ذٔریعہٕ آسہِ ہا۔ مُسلمانو کٔر پننہِ طرفہٕ لاکھ کوٗشِش کہِ اَسہِ سارنٕے گژھِ رٲضۍ گژھُن حضرت اللہ جل شانہ۔ مگر کینٛہہ لُکھ چھِ تِم یِمو اللہ تعالیٰ سٕنٛز قربت تہٕ رۄبس نزدیٖک گژھنہٕ خٲطرٕ سُہ وتھ اختیار کٔر، یتھ وتہِ متعلق شریعتن ووٚن، یہِ چھُ ارکانِ اسلامن منٛز۔ ارکانِ اسلام چھِ پانٛژھ، ییٚمہِ چیٖزٕچ گوٲہی کہِ کٕہٕنۍ چھُنہٕ معبوٗدِ برحق سوائے اللہ۔ بیٚیہِ چھُ محمد صلی اللہ علیہ وسلم اللہ تعالیٰ سٕنٛدۍ بنٛدٕ تہٕ بیٚیہِ تٔمۍ سٕنٛدۍ رسوٗل۔ دوٚیِم رُکُن چھِ نماز۔ ترٛیٚیِم رُکُن چھُ رمضان چہِ روزٕ۔ ژوٗرِم رُکُن چھُ پننِس مالس زکوٰۃ دِنۍ۔ اور پٲنٛژِم رُکُن چھُ ییٚمِس طاقت آسہِ حج بیت اللہ کرُن۔ یِمو منٛز چھِ زٕ عبادت تِم یِم سٲنِس مالس سۭتۍ چھِ تعلق تھاوان۔ اکھ چھُ زکوٰۃ تہٕ بیٚیہِ چھُ حج۔ حج کرنہٕ خٲطرٕ اگر نہٕ کٲنٛسہِ مال آسہِ کینٛہہ، تٔمِس پٮ۪ٹھ چھُنہٕ حج وٲجِب۔ زکوٰۃ دِنہٕ خٲطرٕ اگر نہٕ کٲنٛسہِ مال آسہِ کینٛہہ، تٔمِس کتہِ چھُ زکوٰۃ دِنۍ؟ سُہ کتہِ چھُ صاحبِ نصاب؟ مگر تِم افراد یِمن کائناتٕکۍ ربن یٲری کٔرمٕژ آسہِ مٲلی اعتبار، پتہٕ نہٕ کرن تِم حجی تہٕ نہٕ دِن زکوٰتٕے، یِہنٛدِ خٲطرٕ چھِ دردناک عذابٕچ بشارت بوزنٲومٕژ حضرت اللہ جل شانہ۔ مالس گژھِ مکمل کیلکولیشن یِنۍ کرنہٕ۔ عموٗمی طور چھِ اَسہِ نظرِ گژھان، ییٚلہِ تہِ اَسہِ پننِس مالس زکوٰۃ دِنۍ آسہِ، أسۍ چھِ من جملہٕ تُلان رۄپیَس 10,000 تہٕ دِوان زکوٰۃ۔ کیٛاہ پتہ أمِس صاحبس آسہِ ہے اَمہِ کھۄتہٕ کمٕے واتان، أمِس 10,000 دِنہٕ وٲلِس آسہِ اَمہِ کھۄتہٕ زیادٕ واتان، مگر یہِ چھُ من جملہٕ تُلان رۄپیَس 10,000، دَپان، یہِ حض گٔے زکوٰۃ۔ پننِس مالس چھِ گۄڈٕ کرٕنۍ کیلکولیشن، پننِس مالس چھُ گۄڈٕ کرُن حساب۔ پتہٕ اگرے شروٗط برابر آسن، یِم زکوٰتٕکۍ شروٗط چھِ، تیٚلہِ چھُکھ ژٕ صاحبِ نصاب، ژےٚ چھے پننِس مالس دِنۍ زکوٰۃ۔ رمضانس اندر نماز قٲیِم کرن والٮ۪ن، رمضانس اندر دۄہس فاقہٕ دِنہٕ والٮ۪ن، اگر تِمن پٮ۪ٹھ زکوٰۃ وٲجِب ٲس، پتہٕ کٔرٕکھ نہٕ ادا، پتہٕ دِژٕکھ نہٕ زکوٰۃ، ابو بکر صدیقن فرمو رضی اللہ تعالی عنہ، فرموکھ، واللہ لأقاتلن من فرق بین الصلاة والزکاة۔ قسم چھُم اللہ تبارک و تعالیٰ سُنٛد، تٔمِس صاحبس سۭتۍ کرِ لڑٲے ابو بکر صدیق رضی اللہ تعالیٰ عنہ، یُس نماز تہٕ بیٚیہِ زکوٰتس آسہِ الگ الگ گٔنٛزراوان۔ ییٚمۍ نماز پٔر، یِتھ پٲٹھۍ عبداللہ بن عباس چھُ فرماوان رضی اللہ عنہما، دپان، یُس یہِ حُکم، یہِ چھُ یِکوَٹے نٲزِل گوٚمُت۔ تقریباً چھُ قرآنِ کریٖمس اندر 60 جاین آمُت نمازِ ہُنٛد ذِکر، مگر برابر چھُ نمازِ سۭتۍ آمُت زکوٰتُک ذِکر۔ ییٚلہِ أسۍ قرآن پران چھِ، أسۍ چھِ پران، اقیموا الصلاة وآتوا الزکاة۔ ییٚلہِ سورہ بقرہٕکۍ گۄڈنِکۍ آیات، والذین ینفقون، یُس پنُن مال خرٕچ کرِ، بیٚیہِ کرِ نماز قٲیِم، یِم چھِ حُکم یِکوَٹے آمٕتۍ۔ عبداللہ بن عباس چھُ فرماوان رضی اللہ تعالیٰ عنہما، دپان، ییٚمۍ نماز پٔر، پننِس مالس دِژٕن نہٕ زکوٰۃ، یہِ صاحب گژھِ سمجھُن کہِ مےٚ دی نماز تہِ واپسٕے رۄبِ ذوالجلال۔ ییٚمۍ صاحبن وُنہِ زکوٰۃ دِژ، نماز پٔرٕن نہٕ کینٛہہ، تٔمِس صاحبس تہِ دی یہِ زکوٰۃ واپسٕے رۄبِ ذوالجلال۔ تِکیازِ یِم چھِ دۄنوَے چیٖز لٲزم تہٕ ملزوم۔ عبداللہ بن عباس چھُ فرماوان، دپان، فَإِن صَلَّى وَلَمْ يُزَكِّ، نماز پٔرٕن، زکوٰۃ دِژٕن نہٕ کینٛہہ، لَمْ يُقْبَلْ مِنْهُ، اللہ تعالیٰ کرِ نہٕ أمۍ سٕنٛز یہِ زکوٰۃ تہٕ یہِ نماز قبوٗل کینٛہہ۔ یِم چھِ دۄنوَے چیٖز لٲزم تہٕ ملزوم۔ لہذا اَسہِ سارنٕے پَزِ یَتھ ٲخری عشرس منٛز، اگر وُنہِ تہِ کٲنٛسہِ پننِس مالس زکوٰۃ دِنَے چھُ، ٲخری عشرٕ چھُ وُنہِ تہِ موٗجوٗد۔ یَتھ ٲخری عشرس اندر اوس واریاہ محنت کران رسول رحمت صلی اللہ علیہ وسلم۔ یِتھ پٲٹھۍ حضرت عائشہ فرماوان رضی اللہ عنہا، فرماوان، كان رسول الله صلى الله عليه وسلم يجتهد في العشر الأواخر ما لا يجتهد في غيره۔ یتھ ٲخری عشرس اندر اوس نبی کریم صلی اللہ علیہ وسلم واریاہ محنت کران، یتھ نہٕ سُہ باقین ایامن منٛز ییٖژاہ محنت کران اوس۔ ٲخری عشرٕ زٲنِو غنیمت، فضیلت چھِ۔ یتھ ٲخری عشرس اندر چھُ اعتکاف، سنت مؤکدہ چھُ۔ سُنت چھُ، فرض کفایہ چھُ۔ اگر اعتکاف گژھِ، یہِ چھُ بہتر تہٕ افضل۔ ییٚمِس کائناتُک رۄب توفیق دِ اعتکاف کرنس، یہِ چھُ واریاہ بہتریٖن عمل، تِکیازِ اعتکاف اوس کران رسول رحمت صلی اللہ علیہ وسلم۔ ییٚتھۍ ٲخری عشرس اندر چھِ لیلۃ القدر، سُہ راتھ یۄس تمام رٲژن منٛز افضل راتھ چھِ۔ سُہ گوٚو انا انزلناہ فی لیلۃ القدر وما ادراک ما لیلۃ القدر، لیلۃ القدر خیر من الف شہر۔ یہِ راتھ چھِ ساسہٕ وادو رٮ۪تو کھۄتہٕ بہتر تہٕ افضل۔ امہِ رٲژ ہُنٛد تعلق تہِ چھُ ٲخری عشرس منٛز۔ نمبر 3، یتھ ٲخری عشرس منٛز چھُ اللہ تعالیٰ لوح محفوظ پٮ۪ٹھ من جملہ یہِ قرآن مجید کران نٲزِل۔ یہِ تہِ چھُ ٲخری عشرس منٛز۔ أسۍ چھِ ونان شہر رمضان الذی انزل فیہ، اگر یہِ رمضانس منٛز قرآن نٲزِل، مگر تمیُک تعلق تہِ چھُ ٲخری عشرے۔ لہذا تقریباً چھُ، وقت چھُنہٕ تقاضہٕ کران کینٛہہ۔ میٲنِس ذہنس منٛز چھِ پٔتمٮ۪ن 10 دۄہن 38 فٲیدٕ۔ گژھِ آسُن وقت انسانس یِم 38 فٲیدٕ باوہو اُمتس۔ مگر عموٗمی طور من جملہٕ ونہٕ بہٕ کہِ یتھ ٲخری عشرس ٲسۍزیو کٲفی زیادٕ محنت کران، تاکہِ اللہ تبارک و تعالیٰ کرِ اسہِ کامیاب۔ أسۍ چھِ بوزان تہِ، پران تہِ تہٕ وٕچھان تہِ۔ نبی رحمت صلی اللہ علیہ وسلمو فرمووُکھ، انما الاعمال بالخواتیم۔ اکھ گوٚو بالنیات، تمام عملن ہُنٛد دار مدار چھُ نیاتن پٮ۪ٹھ، صحیح بخاریس منٛز حدیث۔ بیٛاکھ چھُ انما الاعمال بالخواتیم، تمام اعمالن ہُنٛد دار مدار چھُ آسان خٲتمس پٮ۪ٹھ۔ رمضان ژاو اوترٕ، سٲری ٲسۍ دعا منٛگان، اللہم بلغنا رمضان۔ وۄنۍ روٗدۍ دۄہ 10، وۄنۍ چھُ ٹوٹل 10 دۄہ۔ عید الفطر کر آسہِ، تمیُک اعلان کرن تمِکۍ ماموٗر شخصیات۔ مگر یُس یہِ اختتام ییٚمہِ رمضانُک چھُ، یہِ گژھِ سانٮ۪ن بُزرگن تہِ آسُن صحیح، یہِ گژھِ سانٮ۪ن نوجوانن تہِ آسُن صحیح، یہِ گژھِ گرس منٛز روزن والٮ۪ن ماجن کورٮ۪ن ہُنٛد تہِ آسُن صحیح۔ تیٚلہِ ونو أسۍ کہِ چون خاتمہٕ کوٚر رمضانس بہتر ذات ذوالجلال حضرت اللہ جل شانہ۔ لہذا اگر وُنہِ تہِ کٲنٛسہِ پننِس مالس زکوٰۃ دِنٕے چھُ، سُہ دِیِن پننِس مالس زکوٰۃ۔ زکوٰۃ چھُ اسلام کیو ارکانو منٛز۔ وٕچھِو، اگر کٲنٛسہِ سۄن چھُ یا اگر کٲنٛسہِ روٚف چھُ، یِم چھِ صاحبِ نصاب۔ اگر کٲنٛسہِ گرِ جانور چھُ، تِمن جانورن چھُ زکوٰۃ۔ اگر گرِ کٲنٛسہِ زِراعت چھُ، زِراعتس چھُ زکوٰۃ۔ اگر کانٛہہ خزانہٕ لبان چھُ، تتھ خزانس چھِ دِنۍ زکوٰۃ۔ ییٚلہِ أسۍ کتھ کرو، ییٚلہِ أسۍ وٕچھان چھِ بازرس منٛز، یِم تٲجر انسان آسن، تجارت آسن کران، تِمن چھُ ؤری بعد وٕچھُن کہِ مےٚ کوٗتاہ تجارتس منٛز چھُ مال، یتھ أسۍ ونان چھِ عروض التجارہ۔ یِم وٕچھن کہِ یہِ چھا نصابس واتان کِنہٕ نہ۔ ییٚتہِ یِم تہِ سۄنر دُکان چھِ، کیٛاہ تِمن پٮ۪ٹھ چھُنہ زکوٰۃ وٲجِب؟ تِمن چھُنہ پننِس مالس دِنۍ زکوٰۃ؟ ہاں، ٹھیٖک چھُ۔ ییٚمِس دُکانس منٛز لچھس رۄپیس مال آسہِ، أمِس آسن 50,000 قرض، یِم 50,000 تھٲیِن یِم سایڈس، مگر یہِ باقٕے بچان چھُس، اگر سُہ نصابس تام واتان اوس، تیٚلہِ چھُ أمِس زکوٰۃ دِنۍ۔ یہِ چھُنہٕ کینٛہہ کہِ یِمن دُکاندارن چھِ رسیٖد بُک ہٮ۪تھ گژھان افراد، یِم چھِ تُلان اتُتھ رۄپیس 5,000 یا 10,000، یِم چھِ أتھۍ پٮ۪ٹھ اکتفا کران۔ پننِس مالس لٲگۍ زِ سکیل، پننِس مالس کٔرۍ زِ کیلکولیشن۔ اگر زکوٰتٕچ 1 رۄپے ژےٚ رٔٹٕتھ، اگر زکوٰتٕچ 1 رۄپے ژےٚ پننِس پانس نِش تھٲوٕتھ، اتھ چھُے پگاہ ژےٚ جواب دیُن در دربارِ حضرت اللہ۔ اوے چھُ رۄب فرماوان، والذین یکنزون الذهب والفضة، یِمو خزانہٕ بنٲے سۄنن ہٕنٛدۍ تہٕ بیٚیہِ چاندِ ہٕنٛدۍ، ولا ينفقونها في سبيل الله، امہِ پتن کوٚرُکھ نہٕ یہِ سۄن تہٕ چاندۍ اللہ تعالیٰ سٕنٛدِ وتہِ اندر خرچ۔ فبشرهم، تِمن دِیِو بشارت، بعذاب الیم، تمہِ عذابٕچ یُس دگ تُلہِ عذاب۔ اور یِہوٚے مال یتھ متعلق فرماونہٕ دپان، یوم یحمی علیہا فی نار جہنم، یِمن سۄنرن یا سۄن جمع تھاون واجنٮ۪ن مستوراتن، تِکیازِ مردن چھُنہٕ تعلق سۄنس سۭتۍ آسان، مردن پٮ۪ٹھ چھُ سۄن حرام، مرد چھُنہٕ سۄن لاگان، مستوراتن پٮ۪ٹھ چھُ سۄن، یہِ چھُ جٲیز۔ وۄنۍ اگرے مستوراتن اندر تہِ سۄن جمع چھُ، پتہٕ آسن نہٕ تِم اتھ سۄنس زکوٰۃ دِوان کینٛہہ۔ باسان آسٮ۪کھ، اگر اسہِ 85 گرام کھۄتن علاوٕ یہِ سۄن پانس نِش موجود، ہے، ییٚمہِ ؤری تہِ چھِ زکوٰۃ، بیٚیہِ ؤری تہِ زکوٰۃ، بیٚیہِ ؤری تہِ زکوٰۃ، وقت واتہِ یِمن 85 گرامن روزِ تیٚلہِ کِہیٖنۍ۔ أمِس چھُ قرآن فرماوان، دپان چھُس، اتھ مالس پننِس دیٖزِ زکوٰۃ، سۄنس دیٖزِ زکوٰۃ۔ اگر نہٕ تۄہہِ زکوٰۃ دِژوٕ اتھ سۄنس تہٕ رۄفس، اگر نہٕ مالس دِژوٕ زکوٰۃ نقدس، دپان، یوم یحمی علیہا فی نار جہنم، یِہوٚے سۄن، یِہوٚے چٲنٛدۍ، یِہوٚے مال یی پگاہ نارِ جہنمس منٛز تتراونہٕ۔ فتکوی بہا جباہہم، یہِ سۄن تہٕ یہِ رۄف تہٕ یہِ مال یی یِمن لاگنہٕ ڈٮ۪کن۔ اکھ گوٚو جباہہم وجنوبہم، لرکانن تہِ لاگٮ۪کھ یِہوٚے مال رۄبِ ذوالجلال تٲیِتھ۔ وظہورہم، کمرس تہِ لاگٮ۪کھ، پُشتس تہِ لاگٮ۪کھ یِہوٚے مال تٲیِتھ رۄبِ ذوالجلال۔ فرماوان، ہذا ما کنزتم لانفسکم۔ ییٚلہِ بندٕ ونن رۄبس، رۄبا، اسہِ کیازِ یوٗت عذاب؟ رۄب فرماوِ، یہِ چھُ تُہُنٛدُے خزانہٕ یُس تۄہہِ دُنیاہس منٛز جمع کوٚرمُت۔ فذوقوا ما کنتم تکنزون، ادٕ چٔکھتو تُہۍ عذاب تَمے چیٖزُک یُس چیٖز تۄہہِ دُنیاہس منٛز جمع اوسوٕ تھوٚومُت۔ لہذا اسہِ چھُ سارنٕے پننِس مالس دِنۍ زکوٰۃ۔ وۄنۍ دٔپِو تُہۍ، نہ حظ، ییٚتہِ نہ حظ چھِنہٕ سٲری صاحبِ نصاب کینٛہہ۔ مےٚ چھُ باسان، ییٖژاہ کٔشیٖرِ چھِنہ اللہ تعالیٰ ہن برکت کٔرمٕژ، یہِ چھُ کائنات کِس رۄب سُنٛد فضل۔ یتھ کٔشیٖرِ چھِ رۄبن کٲفی زیادٕ یٲری کٔرمٕژ، مگر رۄب چھُ پنُن فضل تَمہِ وِزٮ۪ن بنٛد کران، ییٚلہِ لُکھ آسن کائنات کِس رۄب سٕنٛز نافرمٲنی کران، تیٚلہِ ہیٚکہِ رۄب یہِ پنُن فضل بنٛد کٔرِتھ، پنُن عنایت بنٛد کٔرِتھ۔ ییٚلہِ أسۍ بُرٲیین منٛز، ییٚلہِ أسۍ شرکیاتن منٛز، ییٚلہِ أسۍ اتھ دلدلس منٛز پیمو، تیٚلہِ ہیٚکہِ کائناتُک رۄب پنُن فضل بنٛد کٔرِتھ۔ مگر اسہِ چھُ اللہ تعالیٰ ہن تقریباً سارنٕے فضل کوٚرمُت۔ اکھ گٔے زکوٰۃ۔ کانٛہہ صاحب چھُ ونان، نہ حظ، تقریباً مٲنِو تُہۍ رۄپیس 60,000 ییٚمِس آسن، تٔمِس چھِ زکوٰۃ دِنۍ۔ مگر مےٚ نہ حظ چھِنہٕ 60,000، مےٚ نہ حظ چھِ، مےٚ چھِ 50,000۔ چھُس بہٕ مثال ونان۔ اگر کٲنٛسہِ رۄپیس 50,000 چھُ، کیٛاہ اَمہِ 50,000 منٛز ہیٚکہِ نا یہِ رۄب سٕنٛدِس دربارس منٛز کِہیٖنۍ تہِ خرچٲیِتھ؟ اکھ گٔے زکوٰۃ، بیٛاکھ گوٚو انفاق فی سبیل اللہ۔ اَمہِ مال خرٕچ کرنہٕ سۭتۍ چھِ چٲنِس مالس برکت کران رۄبِ ذوالجلال۔ ییٚلہِ ژٕ پننٮ۪ن اسلافن کُن نظر تراوان چھُکھ، صحابہ کرامن ہٕنٛدِ زندگی کُن نظر تراوان چھُکھ، تیٚلہِ چھِ اَسہِ یی تران فکرِ، یتھ مسجد منٛز چھِ ذمہٕ دار، یتھ مسجد آسہِ زیُٹھ اکھ، یتھ مسجد آسہِ سیکرٹری اکھ، یہِ زیُٹھ تہٕ سیکرٹری، ناظمِ مالیات، یہِ چھُ بس اَمہِ موٗجوٗب آسان، تِکیازِ مسجد ہُنٛد نظم و نسق چلہِ احسن اندازس منٛز۔ ناظمِ مالیات اوس فاروق اعظمس تہِ رضی اللہ عنہ، تٔمِس ٲسۍ ونان خازن، ییٚمِس اتٮ۪ن خزانہٕ چہِ کُنٛزٕ آسہٕ آسان۔ ییٚلہِ اگر یتھ مسجد منٛز تُہۍ نظر ترٲیِو، ییٚتہِ آسہِ امانت دار اکھ یِمو چُنمُت، ییٚمِس اتھٮ۪ن یہِ مسجد ہُنٛد مال وال آسہِ۔ اَمیُک مطلب گوٚو، یہِ بیہامیُک علاقہٕ چھُ سورُے تٔمِس صاحبس پٮ۪ٹھ کران اعتماد کہِ یہِ چھُ امانت دار۔ أمِس چھِ سٲری وٕچھان بڑٕ رٕژِ نظرِ، ہے، یہِ ہا چھُ فلٲنۍ، أمِس تہِ چھُ یوٗتاہ مال آسان، مگر زانٛہہ چھُنہٕ أمِس یہِ مال فتنس منٛز تراوان۔ مگر ییٚمِس ییٚمہِ اُمتُک امانت دار آسہِ ووٚنمُت رسول اللہ صلی اللہ علیہ وسلم، تٔمِس صاحبس کۭژاہ فضیلت آسہِ۔ عشرہ مبشرہ، تِم 10 صحابی یِمن جنتٕچ بشارت آیہِ دِنہٕ، تِمنٕے منٛز چھُ اکھ صحابی ییٚمِس اُمتُک امیٖن ووٚن، ییٚمِس اُمتُک امانت دار ووٚن، یتھ أسۍ ونان چھِ عربیس منٛز امین الامہ، سُہ چھُ حضرت ابو عبیدہ ابن الجراح رضی اللہ تعالیٰ عنہ۔ تمام خزانہٕ اوس أمۍ سٕے اَتھِ، مگر پانس ابو عبیدہ سٕنٛز حالت باسے پتہٕ فاروق اعظمس تہِ کمزور رضی اللہ عنہ۔ فاروق اعظم امیر المومنین، یُتھُے تٔمۍ ابو عبیدہ وُچھ، نہ چھُ یہِ پننِس پانس سنان، نہ چھُ یہِ گرِکٮ۪ن سنان، نہ پننِس لباسس سنان، یہِ پننِس پۄشاکس سنان، یہِ تہِ أمِس جمع، سورُے چھُ یہِ خرچاوان فی سبیل اللہ، اللہ تعالیٰ سٕنٛز وتہِ منٛز۔ فاروق اعظمس گوٚو احساس۔ امیر المومنین فاروق اعظمن تُل پنُن قٲصد، دوٚپنس، ہے، بہٕ ہسا چھُس یہِ ابو عبیدہ وٕچھان، یہِ چھُنہٕ پننِس پانس بالکل تہِ سنان کینٛہہ۔ یہِ تہِ أمِس رۄبن سوٗزمُت یا سوزان، سورُے چھُ خرچاوان یہِ اللہ تعالیٰ سٕنٛزِ وتہِ منٛز۔ یہِ نہٕ کہِ گۄڈٕ وَنہِ ہا ابو عبیدہ، مےٚ پٮ۪ٹھ چھا زکوٰۃ وٲجِب کِنہٕ نہ؟ اکھ گوٚو زکوٰۃ، تٔمِس چھِ واجب زکوٰۃ دِنۍ۔ بیٛاکھ گوٚو انفاق، ہیٚکہِ اکھ ادنیٰ سے ادنیٰ انسان تہِ کٔرِتھ، خرچٲیِتھ ہیٚکہِ لۄکُٹ سے لۄکُٹ انسان۔ ییٚلہِ أمۍ یہِ قٲصِد تُل، یہِ چھُ قٲصِدس دِوان 400 دینار، بیٚیِس رِوایتس اندر چھُ 4000 دینار۔ دوٚپنس، ہے، یِم نہِ ابو عبیدہس، دٔپزٮ۪س، یِم سوٗزٕے امیر المؤمنین فاروق اعظم رضی اللہ تعالیٰ عنہن امہِ موٗجوٗب، یہِ چھُے ژےٚ پانس خرچاوُن، یہِ ٲسۍ زٮ۪ن ژٕ باقین بٲگراوان کینٛہہ، یتھ أسۍ انگلش پٲٹھۍ ونو پاکٹ منی، جیب خرچی۔ مگر أمۍ ووٚن قاصدس، دوٚپنس، تیٖتِس کالس نیرزٮ۪ن، گۄڈٕ وٕچھزِ کہِ حضرت ابو عبیدہ کیٛاہ کرِ یِمن 400 دینارن سۭتۍ۔ وۄنۍ آو قٲصد 400 دینار ہٮ۪تھ۔ ابو عبیدہس کٔرٕن سلام، دوٚپنس، یِم حض سوٗزی امیر المؤمنین فاروق اعظم صٲبن یِم 400 دینار۔ دوٚپنس، یہِ خرچٲوزِ پانس، وٲتۍزِ پانس، سٔنۍزِ پانس۔ ادٕ أسۍ چھِ پانسٕے سنیمٕتۍ، باقین ہُنٛد تھوٚو نہٕ خیال۔ قٲصد چھُ اتھ جایہِ موجود۔ یانۍ حضرت ابو عبیدہ صٲبن یِم 400 دینار رٔٹۍ، وُنہِ چھُ یہِ رٹٲنی، سٲیِل ژاو۔ چھِنہ نیٚبرۍ کِنۍ تہِ آسان یِم سائلین، اسہِ کٔرۍتو مدد، أسۍ چھِ وٕنکیٚنس تُہنٛدِ مددٕکۍ محتاج۔ کائناتُک دستور تہٕ نظام چھُ یِتھے پٲٹھۍ چلان۔ اگر سٲری دُنیاہس منٛز امیٖرٕے یوتن آسہِ ہا، فساد آسہِ ہا قٲیِم۔ اگر سٲری عٲلمٕے یوتن آسہِ ہا، فساد آسہِ ہا قٲیِم۔ اگر سٲری طاقتورٕے یوتن آسہِ ہا، فساد آسہِ ہا قٲیِم۔ دُنیہُک نظام چلاونہٕ خٲطرٕ چھِ أسۍ رۄبن بنٲومٕتۍ اکھ أکۍ سٕنٛدۍ محتاج۔ تُہۍ چھِو عٲلمہٕ سٕنٛدۍ محتاج، عٲلِم چھُ تُہُنٛد محتاج، طاقتور کمزور، کمزور چھُ طاقتور سُنٛد محتاج۔ اور ییٚمہِ ساتہٕ ژٕ وٕچھکھ، یُس یہِ صاحبِ مال آسان چھُ، غریٖب چھِنہٕ تھٲومٕتۍ أمِس صاحبِ مالٕنۍ محتاج۔ ابو عبیدہ صٲبن رٔٹۍ 400 دینار، قٲصد چھُ بِہِتھ۔ ییٚلہِ سٲیِل ژاو، دوٚپنس، ہے، مےٚ حض چھُ ضروٗرت، مےٚ کٔرۍتو تھوڑا مدد، خدمتِ خلق چھُو تُہۍ واریاہ کران، اَسہِ کٔرۍتو ہمدردی تھوڑا، مےٚ چھُ ضروٗرت۔ اگرے 2 منٹ کے لیے پننہِ چشمہٕ بند کٔرِتھ اگر أسۍ آسو، پتہٕ دی اَسہِ وقتُک زیُٹھ رۄپیہِ لچھ، دَپہِ، یہِ چھُے ژےٚ پانس خرچاوُن، یہِ چھُے نہٕ ژےٚ بٲگراوُن کینٛہہ۔ یہِ لچھ کرو أسۍ پیک، اینوَلپس منٛز تھاوو بند، بیٚیہِ تھاوو لاکرٕ کِس لاکرس منٛز بند۔ ییٚلہِ سٲیِل یی، دوٚپُس، مےٚ نہ حض چھُنہٕ کِہیٖنۍ، تِکیٛازِ مےٚ چھُ اَتھ لچھس پٮ۪ٹھ نظر۔ یِم گٔے تِم صحابہ یِمو یوٗت ایثار کوٚر۔ اکھ گٔے سخاوت کرٕنۍ، یہِ کٔرۍزیو سمجھنٕچ کوٗشش۔ اکھ گٔے سخاوت کرٕنۍ، خرچاوٕنۍ۔ جواد چھِ تٔمِس شخصس ونان یُس باقین تہِ دِوان آسہِ مگر پانس تہِ آسٮ۪س موجود۔ تٔمِس چھِ ونان کہِ یہِ چھُ سخاوت کران، باقین تہِ دِوان، پانس تہِ چھُس موجود۔ بیٛاکھ گوٚو ایثار۔ ایثار چھِ تٔمِس شخصس ونان یُس ایثار یوٗت کرِ، پانس آسہِ نہٕ تٔمِس اکھ رۄپے تہِ۔ قرآن مجیدن فرمو، "وَيُؤْثِرُونَ عَلَىٰ أَنفُسِهِمْ وَلَوْ كَانَ بِهِمْ خَصَاصَةٌ۔" یا رسول اللہ صلی اللہ علیہ وسلم، یِم چٲنۍ یِم صحابہ کرام چھِ، یِم چھِ باقین دِوان ترجیح پانس پٮ۪ٹھ، مگر پانس چھُکھ نہٕ اکھ رۄپے تہِ آسان۔ یہِ تہِ پانس چھِ سورُے دِوان باقین۔ اگر یِمن توکل اوس، اگر یِمن ایمان تہٕ عقیٖد تہٕ بھروسہٕ اوس، سُہ اوس بس ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ ابو عبیدہ صٲب چھُ یِم 400 دینار رٔٹِتھ، ییٚلہِ سٲیِل ژاو، دوٚپنَس، "مےٚ کر تھوڑا مدد۔" یِموٕے 400 منٛز چھُ ابو عبیدہ صٲب تُلان تہٕ دِوان أمِس سٲیِلَس۔ پتہٕ روٗز بیٚیہِ ہن، قٲصد چھُ وٕچھان، بیٛاکھ سٲیِل ژاو، دوٚپنَس، "ہے، بہٕ تے محتاج چھُس، مےٚ تے ضروٗرت چھِ۔" اَمے 400 منٛز چھُ یہِ ابو عبیدہ صٲب دِوان أمِس۔ بیٛاکھ سٲیِل ژاو، بالفاظ دیٖگر مختصر وَنہٕ بہٕ، أمۍ مۄکلٲے یِم 400 دینار أتھۍ مجلس منٛز خرچٲوِتھ۔ وۄنۍ چھُنہ قٲصد أتی۔ قٲصدس چھِ شیٚچھ نِنۍ امیر المؤمنین عمر ابن الخطاب رضی اللہ عنہ۔ یُتھُے قٲصد واپس آو، امیر المؤمنین فاروق اعظم صٲبن فرمٲومِس، "کیٛاہ کوٚر ابو عبیدہ صٲبن تِمن 400؟" دوٚپنس، "ہے امیر المؤمنین، مےٚ تھی خرچو نہٕ تِم سورُے، یہِ 400 ژےٚ یا 4000 ٲسۍ، یِم حض بٲگرٲے نہٕ تِم سٲری سائلینن منٛز، تٔمۍ حض خرچووُے۔" وۄنۍ چھُ امیر المؤمنین فاروق اعظم بُلاوان حضرت ابو عبیدہ ہس رضی اللہ تعالیٰ عنہ۔ دوٚپنس، "ابو عبیدہ، پکھ سا برونٛٹھ۔" دوٚپمَس، مےٚ اگر ژےٚ ییٚمِس اَتھٮ۪ن 400 دینار سوٗزی پانَس خرچاونہٕ خٲطرٕ، ژےٚ کیٛازِ خرچٲیِتھ تِم باقیَن منٛز؟ ابو عبیدہ صٲبن کیٛاہ جواب دیُت؟ دوٚپنس، اے امیر المومنین، مےٚ کتہِ خرچٲے تِم؟ مےٚ چھِ موجود تِم۔ دوٚپنس، ہے، قاصدے چھُ ونان، أمِس آے سائل، أمۍ بٲگرٲو تِمنٕے۔ دوٚپنس، اے امیر المومنین، تِم 400 دینار یا 4000 دینار چھِ مےٚ موجود، باقی اگر مےٚ خرٕچ کوٚر، مگر یہِ ہن چھم موجود۔ دوٚپنس، تیٚلہِ چھا قٲصد یِتھے پٲٹھۍ ونان؟ دوٚپنس، رۄب چھُنہٕ حض فرماوان، "وما تقدموا لانفسکم من خیر تجدوہ عند اللہ"۔ یہِ تہِ تُہۍ خٲر منٛز پننہِ پانہٕ خٲطرٕ رۄب سٕنٛدِس دربارس منٛز سوٗزِو، سُہ چھُو نہٕ خرٕچ، بلکہِ سُہ لٔبِو تُہۍ تَمہِ کھۄتہٕ زیادٕ ذاتِ ذوالجلال حضرت اللہ جل شانہ ہٕنٛدِس دربارس منٛز۔ وۄنۍ کتہِ گٔے مےٚ یِم خرچ؟ 1000 رۄپیہِ چھُ چندس آسان، دپان 500 دیٖتو، مسجد شریف چھِ أسۍ بناوان۔ أمِس خرچاون وٲلِس چھُ باسان کہِ مےٚ دِتۍ 500، مےٚ روٗدۍ وۄنۍ 500 چندس۔ بہٕ چھُس أمِس دپان، یِم ژےٚ چندس چھِی نا 500، یِمے خرچٲیِو ژےٚ، یہِ مۄکلیو۔ مگر یُس ژےٚ وُنہِ مسجد شریفس دیُتُتھ، تہِ چھُ موجود، تہِ چھُ موجود۔ لہذا ضروٗرت چھِ اَسہِ، اکھ کرو أسۍ پننِس مالس زکوٰۃ ادا۔ یُس نہٕ صاحبِ زکوٰۃ آسہِ، تٔمِس چھُنہٕ شریعت منع کران کینٛہہ، اگر سُہ اللہ تعالیٰ سٕنٛدِ وتہِ منٛز پونٛسہٕ خرچایہِ۔ نیٚبٕرۍ کِنۍ چھِ سائلین آسان، اگر تُہۍ یِمن رۄپیہِ 10، 20، 100، 200 چھِو دِوان، یہِ چھُ موجود، یہِ چھُنہٕ ضایع کینٛہہ، یہِ چھُنہٕ ضایع کینٛہہ۔ ہاں، تِمن لوٗکن چھُ کھوژُن، تِمن لوٗکن چھُ کھوژُن، یِمو لوٗکو پنُن مال جمع کٔرۍ کٔرۍ پننِس مالس دِژٕکھ نہٕ زکوٰۃ۔ یِہوٚے مال بنایہِ کائناتُک رۄب پگاہ سۄرپھٕ سٕنٛدِ شکلہِ منٛز۔ یہِ چھُ سُہ سۄرپھ، أمِس متعلق وننہٕ آو کہِ اگر یہِ دُنیاہس منٛز شاہ ترٛایہِ، ییٚتہِ وۄپدِ نہٕ بالکل کِہیٖنۍ۔ یِہوٚے سۄرپھ یی أمِس پگاہ ولنہٕ۔ یہِ بنٛدٕ وَنہِ، رۄبا، یہِ کیٛاہ دٔلیٖل؟ أمِس وَنہِ سۄرپھ، بہٕ چھُس چونُے مال، یُس ژےٚ دُنیاہس منٛز جمع۔ أسۍ پیٚمو پلہِ، اسہِ یی فکر، اسہِ گژھِ احساس، مگر تمہِ ساتہٕ آسہِ واریاہ لیٹ گوٚمُت۔ تۄہہِ کیٛاہ پَے چھُ؟ اَسہِ چھا پَے کہِ بیٛاکھ رمضان دِیا رۄبِ ذوالجلال کِنہٕ نہٕ؟ زکوٰۃ دِنس چھُ شرط، اکھ گژھِ آسُن نصابس تام ووتمُت، بیٚیہِ گژھِ آسُن اتھ برابر ؤری گوٚمُت۔ بیٚیہِ گژھِ آسُن برابر اتھ ؤری گوٚمُت۔ ییٚتہِ چھُ وۄنۍ کٲشرٮ۪و بنوومُت ؤری ٹُو ؤری، یعنی رمضان ٹُو رمضان۔ یِمو یتھ رمضانس منٛز مالس زکوٰۃ دِژ، تِمو کٔر کیلکولیشن أتھۍ پٮ۪ٹھ۔ امیُک مطلب گوٚو، یُتھُے بیٛاکھ ؤری واتہِ، اگر مال اسہِ نِش تھوٚومُت اوس رۄبن، تیٚلہِ چھِ اسہِ بیٚیہِ ؤری تہِ رمضانس منٛز زکوٰۃ دِنۍ۔ مگر وۄنۍ ییٚمہِ ساتہٕ أسۍ وٕچھو عموٗمی طور، عموٗمی طور ہٮ۪کن پرٛٮ۪تھ اکھ شخص ہیٚکہِ انفاق کٔرِتھ۔ ہاں، اکھ چیٖز چھُ تھاوُن اَسہِ یاد۔ اگر کانٛہہ سُہ پروڈکٹ چھُ کٕنان، یُس پروڈکٹ نہٕ أمِس ؤریَس چھُ روزان کینٛہہ، یعنی اگر کانٛہہ شخص کپُر چھُ کٕنان، کانٛہہ چھُ بسکٹ کٕنان، اگر مےٚ بسکٹ کارتوٗن آز اوٚن، یہِ مۄکلہِ مےٚ دۄن دۄہن منٛز، یہِ مۄکلیو مےٚ دۄن دۄہن منٛز۔ ییٚلہِ بہٕ ؤری گٔژھِتھ چھُس وٕچھان، مےٚ چھُ آسان نوٚو کارتوٗن اَتٮ۪تھ، یُس مےٚ گۄڈٕنیُک دۄہ بسکٹ کارتوٗن اَنیو، سُہ چھُنہٕ مےٚ موجوٗد۔ اَتُتھ گژھِ نہٕ یہِ صاحب وَنُن کہِ مےٚ پٮ۪ٹھ کیٛاہ چھُنہٕ زکوٰۃ۔ ییٚلہِ جِنٕس کُنُے آسہِ، ژٕ چھُکھ آز اَنان اَکھ کارتوٗن، دۄیہِ دۄہہِ اَنَکھ بیٛاکھ، یِہوٚے ڈَبہٕ، یِہوٚے کیس، اَتھ علاوٕ نہٕ، اَتھ کم نہٕ۔ ژٕ زٲنۍ زِ اگر ژےٚ ؤریَس یِم کارتوٗن موجوٗد ٲسی، اَتھ چھے دِنۍ زکوٰۃ، اَتھ چھے دِنۍ زکوٰۃ۔ یِتھَے پٲٹھۍ چھُ کپُر۔ کانٛہہ وَنہِ کہِ نہ حض، مےٚ حض اَنیو یہِ کپر تھان، اَتھ حض درٛاے 6 رٮ۪تھ، پَتہٕ اوٚنُم بیٛاکھ، وۄنۍ گوٚو ؤری برابر، مگر مےٚ گٔے نا یَتھ 6 رٮ۪تھ، تیٚلہِ چھِنہٕ أمِس زٕہٕنۍ دِنۍ زکوٰۃ۔ اگر یہِ کپر تھان آز اَنہِ، یا اگر أمِس 6 رٮ۪تن چوٚل، پتہٕ اَنہِ یہِ 6 رٮ۪تۍ بعد یِہوٚے تھان، یِہوٚے کالٹی، یِتی میٖٹر، ییٚلہِ ؤری بعد یہِ وٕچھ مےٚ کوٗتاہ چھُ موجوٗد، تَتھ چھَس دِنۍ زکوٰۃ۔ یُس تہِ چیٖز عروض تجارس منٛز آسہِ، ہاں، پٔتمہِ ؤری چھُ اَسہِ غالباً ییٚمہِ چیٖزُک ذِکِر کوٚرمُت، یِم زن یِم گاڑِ چلاون وٲلۍ افراد چھِ، میٹاڈار چلاون وٲلۍ، سومو چلاون وٲلۍ، واریاہو چھُ ووٚنمُت، ہے، تِم دِیِن تتھ سوموَس زکوٰۃ۔ یِم زن یِم ڈرائیور حضرات سٲنۍ، یِم چھِ سٲنۍ محترم، پرٛٮ۪تھ أکِس چھُ احترام، پرٛٮ۪تھ أکِس چھُ عزت نفس، پرٛٮ۪تھ أکِس گژھِ قدر کرٕنۍ۔ سُہ استہزا سان، مذاق سان گژھِ نہٕ کٲنٛسہِ آلو کرُن۔ ژٕ چھُکھ افسر، اللہ تعالیٰ دِیٖنے ہُرٮ۪ر اتھ بجرس۔ مگر امیُک مطلب گوٚو نہٕ یُس ژےٚ تحت آسہِ، یُس ادنیٰ سے ادنیٰ نفر آسہِ، ژٕ کیٛاہ کرکھ تٔمِس ذلتٕچ نظر؟ نعوذ باللہ۔ اسہِ پزِ سارنٕے اکھ أکِس ریسپیکٹ کرُن، اکھ أکِس احترام کرُن۔ یِم زن یِم سومو چلاون وٲلۍ حضرات، یِم چھِ یہِ سومو چلاوان۔ ہاں، یِمن چھِنہٕ سوموس دِنۍ زکوٰۃ کینٛہہ۔ سومو چھُ رۄپیس 10 لچھن۔ واریاہو چھُ ووٚنمُت یِم دِیِن سوموس زکوٰۃ۔ نہ، یِمن چھِنہٕ سوموس زکوٰۃ دِنۍ کینٛہہ، تِکیازِ یِمو چھِنہٕ سومو آسان أنمٕژ ہٮ۪نہٕ تہٕ کٕننہٕ خٲطرٕ کینٛہہ۔ یِمو چھُ آسان أنمٕژ سومو اَمہِ موٗجوٗب، سوارِ تُلوکھ یا اَتھ مال زینو، تَمہِ سۭتۍ پکناوُن عیال۔ ہاں، اگر یِم یِمن گاڑٮ۪ن یوٗت چھِ زینان کہِ سُہ زینُن چھُ واتان نصابس 50,000 یا 60,000، تیٚلہِ چھُ یِمن پٮ۪ٹھ تہِ زکوٰۃ۔ البتہ اگر کٲنٛسہِ پرسنل کانٛہہ گٲڑۍ چھِ، تَتھ چھُنہٕ زکوٰۃ کینٛہہ۔ گرِ چھُ جایداد، تَتھ چھُنہٕ زکوٰۃ کینٛہہ۔ اگر کانٛہہ تہِ چیٖز ہٮ۪وان تہٕ کٕنان چھُ، سُہ گژھِ سمجھُن کہِ یہِ چھُ مےٚ عروض تجارہ، تٔمِس چھِ تَتھ مالَس دِنۍ زکوٰۃ۔ بالعموم وَنہٕ بہٕ، پرٛٮ۪تھ أکِس صاحبَس پَزِ اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز یہِ مال پَزِ خرٕچ کَرُن۔ ییٚتہِ آسَن واریاہ تٲجِر تِم، یِمَن نہٕ گاڑِ آسَن واریاہ، مگر تِم گاڑِ چھِ تِمَن یہِ تجارت پَکناونہٕ خٲطرٕ، تِمَن چھِنہٕ تِم گاڑِ کٕننہٕ خٲطرٕ کینٛہہ۔ اگر کٲنٛسہِ تٲجرَن ووٚن، مےٚ چھِ یِم گاڑِ اَنِمَژ کٕننہٕ خٲطرٕ، تیٚلہِ یی عروض تجارَس منٛز، تیٚلہِ چھےٚ زکوٰۃ دِنۍ۔ اگر گٲڑۍ أنۍ اَمہِ خٲطرٕ، مےٚ چھُ تجارت، بہٕ چھُس اَتھ گاڑِ منٛز ساران، مےٚ چھُ پرسنل گٲڑۍ کُنہِ ساتہٕ آسان، بہٕ تُلہٕ پرسنل گاڑِ منٛز کانٛہہ سُہ سودا یُس مےٚ دُکانَس تام واتناوُن آسہِ، اَمیُک مطلب گوٚو نہٕ مےٚ چھِ پرسنل گاڑِ تہِ زکوٰۃ دِنۍ، بلکہِ تَتھ چیٖزَس چھِ زکوٰۃ دِنۍ یُس عروض تجارَس منٛز آسہِ۔ یُس چیٖز نہٕ تُہۍ ہٮ۪وان ٲسِو تہٕ کٕنان ٲسِو، تَتھ چھُنہٕ زکوٰۃ۔ لہذا ییٚمِس صاحبَس تہِ زکوٰۃ واتان آسہِ، سُہ کٔرۍزیو زکوٰۃ ادا۔ وُنہِ چھُ رمضان المبارکس اسہِ قریباً قریباً 10 دۄہ۔ آز چھِ لیلۃ القدر شروع گژھن واجِنۍ۔ نبی رحمت صلی اللہ علیہ وسلمو فرمو، مےٚ آیے یہِ شب قدر ہاونہٕ، مےٚ آیے شب قدر ہاونہٕ۔ پتہٕ آیہِ مےٚ یہِ شب قدرِ ہُنٛد علمیہ آو مےٚ نِنہٕ۔ نتہٕ اوس نبی رحمت صلی اللہ علیہ وسلمس پَے شب قدر چھا 21مہِ، 23مہِ، 25مہِ، 27مہِ کِنہٕ 29مہِ۔ یُتھُے علم واپس نِنہٕ آو، نبی صلی اللہ علیہ وسلم فرمو، "فالتمسوها فی العشر الاواخر فی الوتر۔" ہاں، اگر تۄہہِ یہِ وُنہِ شب قدر ژھانڈٕنۍ چھو، یہِ ہن چھُ مےٚ یاد کہِ یہِ آسیو ٲخری عشرس منٛز شب قدر۔ وۄنۍ اگرے تُہۍ شب قدر تلاش کٔرِو، تلاش کٔرۍزیو تُہۍ طاق رٲژن منٛز۔ آز چھُ مغرب پتن 21م رمضان شروع گژھن وول، یعنی 21مہِ رمضانٕچ رات گژھِ شامس شروع۔ آز بیہن سٲری انشاءاللہ لیلۃ القدر چہِ تلاش منٛز۔ اللہ تعالیٰ دِیِن اَسہِ یہِ شب کرنُک توفیق۔ تِکیازِ یُس شب قدرِ ہٕنٛدِس خٲرٕ نِشن محروم گوٚو، یہِ گوٚو تمام خٲرٕ نِشن محروم۔ یُس وُنہِ مخصوٗص چھُ کران کانٛہہ دۄہ، مخصوٗص چھُ کران کانٛہہ دۄہ کہِ ییٚمہِ دۄہ چھِ لیلۃ القدر، کیٛاہ پتہ اگر 23مہِ ٲس، اگر 25مہِ ٲس، اگر 29مہِ ٲس، اگر 27مہِ ٲس یا 21مہِ ٲس، تیٚلے گوٚوکھ ژٕ تمام خٲرٕ نِشن محروم۔ لہذا یِمن سانٮ۪ن عزیٖزن چھُ رۄبن بہار دیُتمُت کٲفی۔ یِم سٲنۍ سٲری عزیٖز چھِ لیلۃ القدرِ منٛز شٲمِل آسان۔ 21مہِ تہِ شبس، الحمدللہ، یُس حق تہٕ پزر آسہِ، تتھ چھُ غٲلب کرٲنی رۄبِ ذوالجلال۔ تنہٕ اوس ماحول اکھ شب کرنس، وۄنۍ سپُد ماحول پانٛژھ شب کرنس، مگر وۄنۍ ووت یور تہِ ماحول یتھ ٲخری عشرس منٛز چھِ بعض مساجدن منٛز لگاتار آسان شب بیدٲری۔ تمہِ ساتن چھُ دل شاد گژھان، تمہِ ساتن چھُ دل آب آب گژھان، ییٚلہِ أسۍ وٕچھان چھِ یِم پنٕنۍ عزیٖز پننٮ۪ن گۄنہن پٮ۪ٹھ شرمنٛد، ییٚلہِ أسۍ وٕچھان چھِ یِم پنٕنۍ عزیٖز پننٮ۪ن عطرن پٮ۪ٹھ شرمنٛد، یِم چھِ یِمن تراویح ہٕنٛزن نمازن منٛز، یِم چھِ قنوٗتس منٛز، یِم چھِ رکوعن منٛز، یِم چھِ سجوٗدن منٛز یوٗت آسان ودان رۄبس۔ واقعی ییٚلہِ سحر کھیٚنہِ أسۍ نیران چھِ مسجد منٛز نٮ۪بر، انسانس چھُ دل مطمئن آسان کہِ سانٮ۪ن گۄنہن چھُ درگُزر کوٚرمُت ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ لہذا یتھ جایہِ یِمن لیلۃ القدرن ہُنٛد اہتمام آسہِ، تتھ جایہِ کٔرۍزیو شب بیدٲری، راتس چھُ قیام کرُن۔ البتہ مولوی صٲب خٲلی ووٚن تُہۍ، یہِ حض پرِوٕ واز، یہِ حض دیٖوٕ درس تُہۍ۔ نہ، یہِ چھُ من قام لیلۃ القدر، ییٚمۍ لیلۃ القدرِ منٛز قیام کوٚر، نماز پٔرٕن، تراویح روٗد پران، اور ایماندٲری تہٕ احتساب سان، غفر له ما تقدم من ذنبه، أمۍ سٕے شخصس چھُ تمام گۄنہن کران مغفرت ذات ذوالجلال حضرت اللہ جل شانہ۔ لہذا کوٗشِش کرو أسۍ سٲری، اگر کٲنٛسہِ پننِس مالس زکوٰۃ دِنٕچ، پنٕنۍ افراد، پنٕنۍ ذمہ دار یِم یِن تۄہہِ نِش، یِمن دیٖزیو پننِس مالس زکوٰۃ۔ البتہ یِم بیہامہ کِس بازرس منٛز تجارت کران چھِ، ییٚتہِ نہٕ تُہۍ یتھ کتھِ پٮ۪ٹھ اکتفا کٔرِو کہِ تُہۍ چھِو رۄپیس 5000 تُلان تہٕ دپان مےٚ دیُت، نہ، مالس کٔرۍزِ برابر کیلکولیشن۔ کُنہِ ساتن ہیٚکہِ ژےٚ 5000 علاوٕ تہِ وٲتِتھ، 10000 علاوٕ تہِ وٲتِتھ۔ ییٚتہِ کوٚر اَسہِ اوترٕ، الحمدللہ، ییٚلہِ اَسہِ اوترٕ اَکہِ ادارُک اعلان کوٚر، الکلیۃ السلفیہ للبنات، تَتہِ ووٚتھ اکھ صاحب، یُتھُے مےٚ پنُن تقریر مۄکلو، بہٕ ووٚتھُس بۄن، أمۍ صاحبن ووٚن مےٚ کنس تل، دوٚپُن، 10 بچہِ پرناوکھ بہٕ یِہُس، 10 بچی پرناوکھ بہٕ یِہُس، یۄس تہِ تِمن ایجوکیشن چھِ، سُہ دِمہٕ بہٕ تِمن پانے۔ أکِس بچی اوس خرچہٕ یِوان 22,000 رۄپیہِ ؤرِیَس، 10 بچن گٔے 220,000۔ کالہٕ ووٚنُن مےٚ کنس تل، پگاہ آو یِہوٚے صاحب مےٚ صُبحٲے 10 بجہِ کالجس منٛز یِم 220,000 رۄپیہِ ہٮ۪تھ۔ یہِ روٗد أمِس صدقہ جاریہ۔ پتہٕ گوٚو بدل چیٖز، أمِس ٲسا زکوٰۃ واتان کِنہٕ نہ، مگر أمۍ کوٚر انفاق فی سبیل اللہ۔ لہذا کوٗشِش کرو أسۍ سٲری، پننہِ خٲطرٕ تھاوو تور کوٚت کینٛژھا۔ اکھ گوٚو کہِ انسان گژھِ نہٕ ژھوٚرُے گژھُن کینٛہہ۔ أسۍ ونو پگاہ رۄبس، رۄبا، فلٲنۍ جایہِ اوسُے محتاج، مےٚ کوٚرُے تٔمِس ہیلپ تہٕ مدد۔ فلٲنۍ جایہِ ٲسٕے مسجد تعمیٖر گژھان، مےٚ دیُتُے تتھ مدد پنُن، میون حصہٕ تہِ چھُ تتھ مسجد شریفس منٛز۔ لہذا تۄہہِ تمامن چھُ معلوم، اسہِ چھِ جامع مسجد محمدیہ سلفیہ بیہامس منٛز یوٚتَتھ تعمیٖر گژھن واجِنۍ۔ مےٚ چھُ پٔتمہِ لٹہِ تہِ ووٚنمُت، اتھ چھِ یِوان اسہِ أکِس أکِس نفرس، اگر اتھ منٛز سُہ پنُن تعاوُن یژھِ پیش کرُن، سُہ اوس یِوان 12,500۔ 12,500۔ ییٚمۍ صاحبن 22,000 دِتۍ 10 بچن خٲطرٕ، تُہۍ وٕچھِو تٔمۍ سُنٛد کردار کیُتھ آسہِ، تٔمۍ سٕنٛز مینٹیلٹی کِژھ آسہِ۔ لہذا أسۍ ہٮ۪کو نہٕ یِم 12,500 رۄپیہِ تہِ دِتھ کینٛہہ۔ اَسہِ پٮ۪ٹھ چھُنہ حق أسۍ ترٛاوو یَتھ مسجد منٛز پنُن قدم؟ اَسہِ پٮ۪ٹھ چھُنہ وٲجِب أسۍ وَنو پگاہ کلہٕ تھوٚد تھٲیِتھ رۄبس، رۄبا، مےٚ اوسُے یُتُے طاقت، اگر ژےٚ مےٚ برکت کریمٕژ آسی، ژٕ چھُکھ میون دِل زانان، ژٕ چھُکھ صدوٗر تمامن ہٕنٛدۍ زانان، بہٕ کرٕ ہا اَمہِ کھۄتہٕ تہِ زیادٕ خرچی، مگر فلٲنۍ ساتن گوٚو اعلان کہِ چون گرٕ چھُ تعمیٖر کرُن، مےٚ چھُے تتھ گرس منٛز ترٛوومُت پنُن کمزور حصہٕ، اَمہِ موٗجوٗب کہِ مےٚ کرکھ ژٕ آز کامیاب و کامران، مےٚ بچاوکھ ژٕ آز تمام بلیاتو نِش، مےٚ بچاوکھ ژٕ آز تمام چیٖزو نِش۔ ییٚلہِ کائناتُک رۄب أمۍ سُنٛد نامہ اعمال مٕژرایہِ، رۄبس چھُنہ پَے أمۍ چھِ 12,500 رۄپیہِ خرچٲومٕتۍ۔ أسۍ کرو سٲری انشاءاللہ کوٗشِش، یتھ مسجد شریفس منٛز ترٛاوو پنٕنۍ 12,500، تاکہِ یہِ روزِ اسہِ زادِ آخرت۔ یہِ چھِ اسہِ کرایہِ طور کِژھ، یہِ چھِ کرایہِ طور کِژھ اسہِ، یتھ جایہِ نہٕ پتہٕ کرایہِ دِنہٕ وول آسہِ ژےٚ کانٛہہ۔ اگر رۄبن وٕنکیٚنس برکت کٔر، 12,500 باسہِ اکے ساتن اکاونٹ منٛز 12,500 نیرٕنۍ، یہِ باسہِ انسانس مےٚ گٔے 12,500 اکاونٹس منٛز کم، مگر یہِ ژےٚ اکاونٹس منٛز چھُے سُہ مۄکلی۔ 12,500 یِم ژٕ خرچاوکھ رۄب سٕنٛدِ وتہِ منٛز، اتھ کری ژےٚ 700 گنہٕ عطا ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ لہذا تمامن کرٕ بہٕ گُزٲرِش، یِم تہِ یتھ مسجد شریفس منٛز چھِ تشریف فرما، ییٖتِس کالس نہٕ أسۍ یہِ مسجد شریف تعمیٖر کرون، تیٖتِس کالس چھِ یہِ سختی اسہِ برداشت کرٕنۍ۔ أسۍ چھِ گاہے یِمن صُبحٲے پٮ۪وان فرش تُلُن۔ کیٛاہ حظ دٔلیٖل؟ دوٚپُن، راتس اوس ترٛپال ووٚتھمُت تھوٚد، اتھ اوس روٗد آمُت سورُے۔ کیٛاہ حظ دٔلیٖل؟ دوٚپُن، یتھ چھُ ٹیٖنس وسان یتھ جایہِ روٗد، اوے چھُ أدریار۔ یہِ سختی کرو تیٖتِس کالس برداشت، مگر مُشراووکھ نہٕ تِم تہِ کینٛہہ یِمو نٮ۪ماز پرنہٕ خٲطرٕ یہِ زٔمیٖن فراہم کٔر۔ نتہٕ کتہِ آسہِ ہے وٕنکیٚنس بیہامہِ جمعہ گژھان؟ اسہِ چھُ پننہِ جایہِ اتھ کٲم چلان، اتھ چھُ وٕنکیٚنس یہِ زیرِ تعمیٖر، مگر یِمو صاحبو، یِمو افرادِ خانہو یہِ زٔمیٖن وٕنکیٚنس اسہِ نٮ۪ماز پرنہٕ خٲطرٕ دِژ، کینٛژس کالس کائنات کِس رۄبس کرو دعا، رۄبا تِمن تہِ کٔرزِ نعم البدل عطا، تِمن تہِ کٔرزِ رٕژر عطا، تِمن تہِ کٔرزِ خٲر عطا، تِہنٛدِس تجارتس تہٕ مالس کٔرزِ برکت، یہِ تِہُنٛد عیال تھٲوزِن صحیح سلامت۔ یِم باقٕے افراد یتھ مسجد شریفس چھِ دیکھ ریکھ کران، اللہ تعالیٰ کٔرِن تِمن تہِ کامیاب و کامران۔ ییٚمِس تہِ تۄہہِ منٛز آسہِ پننہِ جایہِ ارادٕ کہِ اکھ گٔے مالس زکوٰۃ، سُہ چھُ مستحقیٖنن دِنۍ، زکوٰۃ چھِنہٕ اتھ دِنۍ کینٛہہ۔ اکھ گٔے زکوٰۃ دِمو أسۍ مستحقیٖنن، تِمن ٲٹھن مصارفن، یِمن ٲٹھن مصارفن ہُنٛد ذِکر کوٚر کائناتٕکۍ رۄبن، فقراء، مساکین، وابن السبیل، مگر اگر کٲنٛسہِ انفاق کرُن آسہِ، خرچاوُن پنُن مال آسہِ، تیٚلہِ ہیٚکہِ سُہ مسجد شریفس پنُن رقم دِتھ۔ لہذا بہٕ تھاوٕ انشاءاللہ اُمید کہِ یِم تہِ افراد یتھ مسجد شریفس منٛز 12,500، یہِ چھُنہٕ ضروٗری کہِ 12,500 کیٛاہ أنِو تُہۍ اکے ساتن تہٕ تۄہہِ وَنہِ ییٚتیُک ذِمہٕ دار، نہ حظ، یتھ کیٛازِ چھِ 2000 پرٕ؟ نہ، ژٕ دِ دۄن قٕسطن منٛز، ژٕ دِ ترٛٮ۪ن قٕسطن منٛز، پرواے چھُنہٕ کینٛہہ، مگر پنُن ناو کرناو درج یِمن صاحبن نِش، یِمن ذِمہٕ دارن نِش، تاکہِ اللہ تعالیٰ کریو تۄہہِ کامیاب و کامران۔ رۄب تھٲیِن تۄہہِ سارنٕے صحت و عافیتس منٛز سلامتی کٔرِنو عطا۔ کائناتُک رۄب کٔرِن تمامن حفاظت، یتھ مجمس تہِ کٔرِن رٲچھ رۄبِ کائنات۔ اللہ تعالیٰ کٔرِن تۄہہِ سارنٕے سلامتی عطا۔ وآخر دعوانا أن الحمد لله رب العالمين.